اور یَتھ منٛز گٔے اَسہِ آز تِمن ہستین ہٕنٛز کٔر اَسہِ زیارت، ییٚمہِ سۭتۍ یِم سون دِل باغ باغ پھوٚل، اَسہِ میج سٮ۪ٹھاہ حوصلہٕ افزٲیی۔ اُمید چھِ أسۍ یِہوٚے کران کہِ أسۍ روزو ییٚتہِ یور تہِ یِم پروگرام بیٚیہِ ترتیٖب دِوان، یِہنٛدِ یور یِنہٕ سۭتۍ بڑیو اَسہِ شوق، سٲنِس شوقس منٛز گوٚو اضافہٕ۔ لہذا تَمہِ ساتہٕ تہِ آسہِ اَسہِ یِہوٚے اُمید، یِم أسۍ آز یِم قداور شخصیت یور آیہِ، یِمو تشریٖف اوٚن سٲنِس عالمس پٮ۪ٹھ، یِہُنٛد چھِ أسۍ سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ شُکُر ادا کران۔ تہٕ اللہ تبارک و تعالیٰ ہس کُن چھِ أسۍ دعا گو سپدان، یِم یتھ ادبس سۭتۍ لۄے پھۄے تھاوان ٲسۍ، یا ییٚمہِ ادبٕکۍ اکھ، ونو أسۍ، یِم ستار ٲسۍ، تِم چھِنہٕ وٕنکیٚس اَسہِ منٛز موٗجوٗد کِہیٖنۍ تہِ نہٕ۔ یِمن منٛز ڈاکٹر عزیز بجنی صٲب، مشتاق کشمیری صٲب، مظفر عازم صٲب یا باقٕے حضار چھِ، یِم ییٚمہِ عالمہٕ درٛاے۔ اللہ تبارک و تعالیٰ کٔرِن تِہنٛزٕ قبرٕ پُر نوٗر۔ آمین۔ تہٕ اَسہِ دِیِن توفیٖق ہمیشہِ حقس آبیٲری کرنُک، کٔرِن اَسہِ توفیٖق عطا۔ آمین۔ اور خداوندِ کریٖمس کُن کرو أسۍ یِہوٚے دعا، یۄس أزِچ یہِ مجلس چھِ، یہِ یِیِن سانہِ خٲطرٕ رحمتُک تہٕ نجاتُک پیغام ہٮ۪تھ۔ آمین۔ تہٕ سالہِ آیند تہٕ یتھ ؤریس منٛز یِن تمام آفات آسمٲنی تہٕ زمینی بلایو نِش تھٲیِن اللہ تبارک و تعالیٰ اَسہِ سارنٕے محفوٗظ۔ آمین۔ اور خداوندِ کریٖمس کُن لاکھ لاکھ شُکر کہِ آز یتھ عظیٖم الشان تہٕ بابرکت دۄہس پٮ۪ٹھ سمے أسۍ اِکٹھے اور پانہٕ ؤنۍ کوٚر مُلاقات۔ تہٕ یہِ چھُ سٮ۪ٹھاہ، یہِ ہسا یہِ، نوٲزِش تُہٕنٛز کہِ أسۍ تہِ سپنے، یہِ ہسا یہِ، فیض یاب۔ انشاءاللہ الرحمن آیندٕ تہِ روزو فیض یاب سپدان۔ شُکریہ۔